مےٚ پَزِ آسُن۔ سُہ آسہِ ژوٗرِ وَنان، مےٚ شیخ لالو۔ یہِ چھا أکِس غریٖب سٕنٛز شُر، تَوَے چھُنہٕ اَتھ کانٛہہ ایکشنٕے نِوان کانٛہہ۔ بس، بس، یُتُے یوت چھِ وَنان، غریٖبَس چھُنہٕ کانٛہہ حقٕے زِندٕ روزنُک۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو شاکر احمد کے ساتھ پیش آیا تھا۔ ناظرین، آپ لوگ تو جانتے ہی ہوں گے کہ اس کی باڈی جو ہے وہ کنزر نالے میں پائی گئی تھی آج سے 2 مہینے پہلے، لیکن آج اس کی فیملی پریس کالونی میں آئے ہیں، ہمارے ساتھ کوئی انصاف کرو۔ ناظرین، آپ لوگوں نے اس دن دیکھا ہی ہوگا کہ کس طرح سے اس کی ڈیڈ باڈی کنزر نالے میں پائی گئی تھی۔ ناظرین، وہ لاوے پورہ یتیم ٹرسٹ میں پڑھ رہا تھا اور اس کی ڈیڈ باڈی کنزر نالے میں پائی گئی تھی۔ ناظرین، اب اس فیملی کی یہی گزارش ہے، مہربانی کر کے ہمارے ساتھ کوئی انصاف کرو۔ آج تک ہمارے ساتھ کوئی انصاف ہی نہیں ہوا۔ چلو ناظرین، آپ لوگوں کو میں فیملی کی ایک ویڈیو کلپ دکھاؤں گا، فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ سُہ نیٚچوٗ ترٛوومُت المُزمِل ٹرٛسٹَس پٮ۪ٹھ، یہِ حظ آو مارنہٕ۔ مگر اَتھ پٮ۪ٹھ حظ گوٚو نہٕ کانٛہہ پوٗش پاشا میٛٲنِس نیٚچوِس پٮ۪ٹھ۔ مےٚ نہ حظ چھُنہٕ خانٛدار کِہیٖنۍ، بہٕ چھَس مۄنٛڈ۔ مےٚ چھُنہٕ زینُن تہِ کِہیٖنۍ۔ کم سے کم نہ رِپوٹ، نہ کانٛہہ چیٖز، کانٛہہ دٔلیٖلٕے چھِنہٕ یہِ وَنان۔ تِم حظ ترٛٲیِکھ تِمنٕے دۄہَن یَلہٕ۔ آز وٕنکیٚنَس ووت مان ژٕ 3 رٮ۪تھ گٔے أزیُک تام۔ نہ چھُ رِپوٹ میلان، نہ چھُ کانٛہہ دٔلیٖل، نہ چھُ پُلیٖس کانٛہہ کاروٲیی کران۔ تور حظ گٔیے ٲدۍ، تِم چھِ مان ژٕ کَتھ زٕ ترٛےٚ وَنان، دَپان، "نیٖرِو توٗرۍ یِیِو۔" نہ چھُ مےٚ زینُن، نہ چھُ مےٚ کانٛہہ چیٖز، بہٕ کَتہِ اَنَن گٲڑۍ، بہٕ کَتہِ اَنہٕ مان ژٕ پَکہٕ وۄنۍ اَتھ پَتہٕ، نہ چھَم رۄپیہِ 10، نہ چھَم کینٛہہ، مےٚ کُس یی ہٮ۪تھٕے ہٮ۪تھٕے۔ تَمیُک مطلب گوٚو تیٚلہِ ترٛاوَن مےٚ یٔڈ ژٔٹِتھ تاپَس، بہٕ کیٛاہ کَرٕ تہِ؟ یِمَن چھِ پانَس پَتہ، أمِس چھَنہٕ کٕہٕنۍ تہِ۔ یہِ نہ سا پَکہِ نہٕ مان ژٕ اَتھ کیسَس پاے لَڑِ نہٕ یہِ کِہیٖنۍ، تَوَے حظ کوٚر یِمو یہِ اَتھ زیادٕ۔ مگر اَتھ کٔرِو زیادٕ کھۄتہٕ زیادٕ کٔرِو اَتھ کوٗشِش، یہِ حظ گوٚژھ مان ژٕ عزیٖزو دیٖزیو حظ اِنصاف، مہ حظ خۄداے سٕنٛدِ خٲطرٕ۔ ڈسٹرکٹ بانڈی پورہ، روزان حظ چھِ بانیٲرۍ، حٲجِن بانیٲری۔ یہِ حظ آو مارنہٕ 15 جوٗن۔ 15 جوٗن حظ آو یہِ مارنہٕ۔ تَتہِ پٮ۪ٹھ حظ وٕنیُک تام گٔے نہٕ اَتھ کانٛہہ تحقیٖقات۔ کہِ 15 جوٗن وٕنیُک تام حظ لوٚگ یہِ ترٛیٚیِم رٮ۪تھ گژھنہِ۔ ترٛیٚیِم رٮ۪تھ گوٚو، مگر اَتھ آیہِ نہٕ کانٛہہ تحقیٖقات۔ اَسہِ چھُنہٕ کانٛہہ اِنصافا میلان۔ دَپان نہ وٕچھ اَسہِ، نہ پُلیٖس سٕنٛدِ طرفہٕ کانٛہہ آوٕے نہٕ حظ، نہ آو پوسٹ مارٹم رِپوٹٕے وٕنیُک تام کِہیٖنۍ تہِ نہٕ۔ وٕنیُک تام آو نہٕ کانٛہہ اِنصاف، نہ چھُ پُلیٖسٕے اَتھ کَران کانٛہہ کاروٲیی۔ پُلیٖس سٕنٛدِ طرفہٕ کانٛہہ ایکشنٕے میلان کِہیٖنۍ تہِ۔ بس أسۍ چھِ یژھان یُتُے یوت وَنُن، کُنزَر تھانہٕ کِس SHOس، بس اَتھ پٮ۪ٹھ کٔرۍتو کینٛہہ تحقیٖقات، کٔرۍتو جلد جلد، اَسہِ دیٖتو نہٕ یہِ مٲڈ، یہِ اوس مٲڈ، اَسہِ دیٖتو قٲتِل کٔڑِتھ۔ بس یُتُے یوت چھِ اَسہِ، اَسہِ دیٖتو اِنصاف۔ آ، یِمو ٲسۍ کٔرمٕتۍ اٮ۪رٮ۪سٹ نفر زٕ ژور ٲسۍ یِمو، یِمو اوس کوٚرمُت چیئرمین اٮ۪رٮ۪سٹ، بیٚیہِ ٲسۍ آمٕتۍ کیٛاہ تام آمٕتۍ تِم وِٹنٮ۪س کینٛہہ، یِمو ٲسۍ کٔرۍ واریاہ آمٕتۍ، اٮ۪رٮ۪سٹ ٲسۍ یِمو کٔرمٕتۍ، مگر تِمو کٔرۍ یِم اٮ۪رٮ۪سٹ کینٛژھن دۄہن، پتہٕ ترٛٲیِکھ یِم عیٖذ ہِنٛدِ موٗجوٗب یَلہٕ، مگر پتہٕ تہِ آو نہٕ تَتہِ پٮ۪ٹھ اٮ۪رٮ۪سٹ کرنہٕ کٕہٕنۍ، نہ آو تَتہِ پٮ۪ٹھ کانٛہہ ایکشنٕے تَتہِ پٮ۪ٹھ تُلنہٕ کِہیٖنۍ۔ بہٕ زَن یہِ کیٛازِ گوٚو یہِ کیس؟ اگر کانٛہہ أمیٖر سُنٛد شُر آسہِ ہے، اَتھ پٮ۪ٹھ گژھِ ہے تیٚلہِ ایکشن۔ یہِ چھا أکِس غریٖب سُنٛد شُر، تَوَے چھُنہٕ اَتھ کانٛہہ ایکشنٕے نِوان کانٛہہ۔ بس، بس، یُتُے یوت چھِ وَنان، غریٖبَس چھُنہٕ کانٛہہ حقٕے زِندٕ روزنُک، زِندٕ روزنُک حقٕے کانٛہہ غریٖبَس۔ بیٚیہِ تہِ اَکھ تہِ یتیٖم، یتیٖمَس چھُنہٕ روزنُے زِندٕ تیٚلہِ کِہیٖنۍ۔ بس یُتُے یوت چھا دُنیا، بس یُتُے یوت چھِ وَنان، اَسہِ دیٖتو بس اِنصاف، اَسہِ دِیِو بس اِنصاف۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس کے ساتھ کوئی انصاف ہو جائے۔ چلو ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔